اسہِ چھُ وٕنکیٚنَس سٹریٹ وینڈر. أسۍ چھِ وٕنکیٚس لایِو ویجوَل سَمان جامع مسجد سرینگر پٮ۪ٹھ یُس ناو ہٹس منٛز چھُ. سٹریٹ وینڈر اکھ چھُ اَسہِ سۭتۍ عاقب صٲب. عاقب صٲبن چھُ اکھ گولڈ اِیر رِنٛگ تُلمُت. کٲنٛسہِ ماجہِ چھا پیٚمٕژ, بیٚنہِ چھا پیٚمٕژ, ییٚمِس تہِ سۄ پیٚمٕژ آسہِ, راتھ چھُ أمِس نِش کُس اکھ کَسٹمر آمُت, تٔمِس چھِ گولڈ اِیر رِنٛگ پیٚمٕژ. مٔزیٖد گُفتگوٗ کرو. یہِ چھِ اِیر رِنٛگ, أمِس ہاوو نہٕ أسۍ پوٗرٕ شکٕل کیٚنٛہہ. ییٚمہِ سٕنٛز تہِ یہِ اِیر رِنٛگ آسہِ, ماجہِ ہِنٛز آسیا, بیٚنہِ ہِنٛز آسیا, سُہ ہاوِ أمِس عاقب صٲبَس پَنٕنۍ بیاکھ اِیر رِنٛگ. یہِ دی تٔمِس عاقب صٲب امانت پَنُن واپَس. یہِ امانت تھاوُس عاقب صٲبَس نِش. عاقب صٲبُن کَنٹیکٹ نمبر تھاوُس ڈِسکرِپشن منٛز پٮ۪ٹھ کٔنیتھ. بیٚیہِ چھُس بہٕ دوہراوان, أسۍ چھِ وٕنکیٚنَس جامعہ مسجد سرینگرَس منٛز. ییٚتٮ۪تھ چھُ سٹریٹ وینڈر سون بوے اکھ یُس جامعہ مسجد نٮ۪برٕ کٔنۍ چھُ بیٚہوان. أمۍ چھُ اِیر رِنٛگ اکھ تُجمٕژ. ییٚمہِ سٕنٛز یہِ آسہِ, بیٚنہِ ہِنٛز آسہِ, ماجہِ آسہِ, سُہ کَرِ عاقب صٲبَس سۭتۍ کَنٹیکٹ. سُہ ہایہِ أمِس بیاکھ اِیر رِنٛگ. اَمیُک پِیر ہایہِ سُہ بیاکھ. یہِ دِی عاقب صٲب أمِس امانت پَنُن واپَس. بیٚیہِ کَرو ییٚمِس بٲیِس سٹریٹ وینڈرَس أسۍ ایٚپرِشِیٹ. کَشمیٖریت چھِ اَسہِ أمۍ سُنٛد یِہوے. اَسہِ چھِ واتان دۄہَس یِتھ اَنلِمِٹِڈ فون. اَسہِ پَزِ ایٚپرِشِیٹ کَرُن ہمیشہٕ یِتھٮ۪ن بایَن, ییٚمِس جج نہٕ نِیَت کیٚنٛہہ, کیازِ کہِ یہِ چھُ دۄہَس رۄپیَس 500-400 رۄپیہِ زینان. عاقب صٲبَن کوٚر اَسہِ کالٕے کَنٹیکٹ. مارنِنٛگ ٹایمَس منٛز چھُ عاقب صٲب, أسۍ چھِو تۄہہِ دِلہٕ سۭتۍ سیلوٗٹ کران. یہِ تُہۍ چھُوا تۄہہِ راتھ اِیر رِنٛگ ییٚتٮ۪ن؟ السلام علیکُم ورحمتہ اللہ. اَسہِ حظ تُہُنٛد راتھ جِناب, أسۍ حظ شامَن کٕلوز کران تہٕ اَسہِ پیٚیہِ اَتھ پٮ۪ٹھ حظ نظر. اَسہِ سونٛچ مُنٲسِب کہِ أسۍ کرو تۄہہِ پَنُن کَنٹیکٹ نمبر ؤنۍ تو. سون کَنٹیکٹ نمبر چھُ 700-66-77-182. چلو جِناب شُکرِیا. سانہِ طرفہٕ چھُ تۄہہِ ایٚپرِشِیٹ. اللہ تعالیٰ دِیِن یِژھٕے ایٖماندٲری ہر کٲنٛسہِ کٲشرِس. باقٕے مٔزیٖد یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ, ویٖڈیو کٔرۍزیو شِیر پَنٕنٮ۪ن دوستَن سۭتۍ, پَنٕنٮ۪ن عزیٖزَس سۭتۍ. مُمکِن چھُ تُہُنٛد شِیر کَرنہٕ سۭتۍ واتہِ تٔمِس امانت دارَس تانۍ یُس عاقب صٲبَن امانت چھُ تُلمُت. دِیِو مےٚ تہِ میٲنِس کیمرا پٔرسَنَس اِجازت. اَسلامُ علیکُم ورحمتہ اللہ. چَمو نہٕ